اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم. کہ فروری یوزن چھ انقلاب اسلامی کی سالگرہ چھ کامیابی ہن دو چھ یم دون زن انقلاب اسلامی کامیاب گو کھوب انقلاب اسلامی چھ حقیقت چھ کیا تو یہ وچھنے خاطر پزی انسانس تاریخ اسلام کو مطالعہ کرن. یم سات اس تاریخ اسلام کو مطالعہ چھ کران تمہ سات وچھان رسول خدا صلی اللہ علیہ وآلہ وسلم عرب چہ سرزمین پہ اس انقلاب چھ انان سو انقلاب یس زن برونہ کن چھ واتان کہ پیغمبر اسلام چھ اسلام چابیری نظام اسلامی قائم کرنے خاطر نظام توحید کرنے قائم کرنے خاطر چھ تم مکہ پٹ مدینس کن ہجرت کران تو یم سات تم ات مز کامیاب چھ ات مرحلس مز گسان یس زن یہ کامیاب گئی پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم نظام نبوت نظام توحید قائم کرنس منزن کہ رسول خدا صلی اللہ علیہ وآلہ وسلم نبی ایسی معصوم ایسی لہذا حکومت یو زن اس تمک سربراہ تہ ہسا اس تمے نبوت تو حکومت ہسا جمع اکسی جائے یہ انقلاب رود پکان تو ات انقلاب سر کے سون اعتقاد یو زن چھ مکتب اہل بیت علیہ السلام یو زن اعتقاد چھ کہ یم سات معصوم آسے تو حق ہسا چھ تم سی حکومت کرنک غیر معصومس نسا چھن تم سات حق کہین لہذا اس چھنا پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم نبی آسنس سی سی ہسا اس سا حاکم تے تو یہی وراثت اس سی اس پت امیر المومنین علی ابن ابی طالب علیہ السلام اس تو لہذا امیر المومنین علی ابن ابی طالب علیہ السلام اس تان اگر نواتان چھ امامت چھ پن جائی تم امام اس مگر ایک ظاہری حکومت نسا میج نہ تم کہین پنچن وری پنچ وری پتہ تم ظاہری حکومت ملان ام پتہ بیت نس جم گسان امامت تو حکومت اکس فردس من جم گسان یعنی امام امیر المومنین علی ابن ابی طالب علیہ السلام سنز امامت تو بی حکومت دنوئی جمع گسان مگر امیر المومنین علی ابن ابی طالب علیہ السلام سندی شہادت پتہ اس وراثت اس وارث یم زن بنے جانشین یم زن تم امام حسن مشتبہ علیہ السلام اس مگر یہ حکومت نسا چلن تیتس کالس کہین کہ اکسی نفرس مز حکومت تہ آس امامت تہ آس یت کال کہ امام حسن مشتبہ علیہ السلام چھ مجبور گسان یم تب سات حالات اس واقعات اس تات کن چھ سان گسان کہ لہذا پی مجبور صلح کرن امام حسن مشتبہ علیہ السلام اس لہذا یعنی صلح کیا پیو کرنے صلح پی یہ کرن امامت ہیک نہ کنس دت کہ امامت چھن قابل مذاکرہ کہ تیل کیا پیو امام حسن مشتبہ علیہ السلام اس تمس پی حکومت یہ زن پیو تمک صلح پیو امس کا یہ ہوروس امیر شام ونان کہ تہ مہ کریو حکومت بھائی ہسا کر حکومت یم تہ شرائط آسن تم تھی تو بہرحال صلح چھ گسان تمن شرائطن پیٹھ تہ آئی نہ عمل کرنے کہین مگر جدائی یہ زن اتنسن چھ گسان امامت تو حکومت یہ زن جدائی چھ گسان کہ اوتس تان شین رتن امام حسن مشتبہ علیہ السلام زمانس مز کہ اس فرد امام اس یہ اس حاکم تہ مگر یہ ہسا گئی اتنسن جدا یم سات یہ اتنس چھ حکومت امامت چھ جدا گسان یہ چھن پتہ رلان کہین اس پس سلسلہ آسان یتھے پٹھ پکان کوتس تان حضرت امام خمینی رضوان اللہ تعالی علیہ سندس زمانس تان یعنی امام حسن مشتبہ علیہ السلام سندے پتہ نسا میج نہ کنس تہ امام ظاہری حکومت کی ظاہری خلافت نسا میجس نہ کہین تہ یوتھ تام ووت یہ سلسلہ تیل کہ اس یہ سلسلہ اس دین اس پکان یتھے پٹھ مگر اکھ نظام سہ توحید نظام الہی یس زن قائم گوس گھن سہ ہیک نہ گھست کہین تو یوتس کیازہ ات گئی جدائی امام حسن مشتبہ علیہ السلام سند وز پتہ یم سات یہ سلسلہ ووت پکان امام زمان علیہ السلام استان امام زمان علیہ السلام گئی پردے غیبس مزن تو تمو تھی پنہ جائے کم پن جانشین تھیک ہسا کہ اما من کان من الفقہا بس یم ہسا فقیہ مز آسنو مجتہدو مز آسنو سائن للنفس اس ہسا پن نفس آس بچان مخالف علی الہوا اس ہسا پن نفس نی خواہشات مخالفت آس کران مطیع لامر مولا خدا سنز آس پنس مولا سنز آس اطاعت کران حافظ للدین سہ ہسا گھس آس دین حفاظت کران یم ژور صفت چھ کار یل تم مجتہدن تم تمام علوم آسن حاصل کر مجتہد آس بنیومت مگر تمہ پتہ ہسا
تمس ٹور صفت لازم تاکہ یمو ٹورو صفتو سی بنان سہ لائق تقلید لائق مرجیت سہ بنان کہ مشتحد سہ آسان بنومت مگر مشتحد آنے پتہ یم سات تمام علوم پہ ہولڈ دسترسی تو کنٹرول آنے باوجود گھن تمس پتہ یہ مشتحد بننے پتہ گھن تمس ٹور صفت آن گوکے گو یہ کہ یہ گھس پنس نفس گنہ نش بچا دم گو یہ کہ یہ گھس پن نفسانی خواہشات مخالفت کران تریم گو یہ کہ یہ گھن دین حفاظت کران ثورم گو یہ گھس پنس مولا سنس اطاعت کران فل العوام ان یقلده امام فرماوان کہ عوامس ہسا پزی سز مشتحدس اطاعت کرن پیروی پزن تمس تقلید پزا کرن لہذا چھ امام اس یہ تھومت کہ یم سات امام پردہ غیبس مز گئی تو اما الحوادث الواقع زن امام زمان علیہ السلام سانی خطر فرمان و اما الحوادث الواقع فرج و فیہ الى روات احادیثنا یمن مز ہسا ین والے واقعات ان مسائل مز ہسا یم زن آسنو تات مز کرو سا مراجع کمن یمن مشتحدن کن کرو سا مراجع کرو سا یم ہسا چھو سانی طرف تہ پیٹھ حجت اس ہسا چھو خدائے سن طرف یمن پیٹھ حجت یعنی تہ چھو یہنز اطاعت کرن واجب تہ یمن چھ سانی اطاعت کرن واجب یم سات یہ چھ اس وچھان خوب یہی سلسل رود پکان مشتہر رود اکھ اکس پتہ گسان مگر سہ نظام توحید یس رسول خدا صلی اللہ علیہ وسلم سہ نظام توحید قائم کرو نظام اسلامی قائم کرو امیر المومنین سہ زمانس مز چلو امام حسن مشتبہ علیہ السلام سہ شریعت چلو مگر تمہ پتہ یس جدائی گئی سہ ہسا چھ بیٚیہِ حضرت امام خمینی رضوان اللہ تعالیٰ سندس زمانس مز کر یم سات حضرت امام خمینی رضوان اللہ تعالیٰ امہ نظام اسلامی نظام توحید قائم کرنے خاطر کیا چھ خونی جگر چھ تم پیوان چون تمن تیژہ محنت مشقت چھ پیوان تمن شہر پتہ شہر آئے تم جلائی وطن کرنے مگر تمو کور سوری کیا قبول مگر تمو ہسا ووں دوک بہ ہسا کر خدائے سند مدد سی نظام ولایت ہسا کر بہ بیٚیہِ قائم تو ات نظامس مز چھ گژھان تم کامیاب چھ گژھان پس یہ نظام یس زن نظام ولایت فقہ یس زن یس زن یہ انقلاب اسلامی چھ یہ چھ کانہہ نو نظام چھ کہین بلکہ تمہ نظام چھ رسول خدا صلی اللہ علیہ وآلہ وسلم مدینس مز قائم کریو یو یس حکومت اسلامی حکومت توحیدی یس زن تمو تت قائم کریو تمچی کرن ہسا چھ آس یس زن حضرت امام خمینی رضوان اللہ تعالیٰ علیہ قائم چھ کران یمو ہسا کٔر تمنٕے اصولن تحت تمنٕے مقاصدن تحت تمنٕے اہدافن تحت ہسا یم زن انبیاء علیہ السلام ہندی اہداف یم زن اسلامن چھ مشخص کٔرمٕتۍ تمہِ خٲطرٕ ہسا کوٚر رسول امام خمینی رضوان اللہ تعالیٰ تہِ چھِ جدوجہد کران یتھ صورتس منٛز تِم کامیاب چھِ گژھان اور امام خمینی رضوان اللہ تعالیٰ علیہ یُس زن چھِ یمن متعلق اگر أسۍ ونو کہِ رہبر ولی فقیس متعلق یُس زن امام خمینی رضوان اللہ تعالیٰ چھِ بہار الانوار سفینت البہارس منٛز یُس زن حدیث چھِ امام موسیٰ قاظم علیہ السلام ونان رجل من اہل قم قم منٛز ہسا وتھِ اکھ مردہ ید اُن ناسا الی الحق یُس ہسا لوٗکن دی دعوت کُکُن حقس کُن ہسا دِ یجتمی معہُ یہِ لُکھ ہسا گژھن جمع أمِس أنٛدۍ پٔتۍ یعنی أمِس انسانس أمِس مردس ہسا گژھن تِم کیاہ آسن کزِبر حدیٖد شیشتٕر کھۄڈٕ بَڑٕ سخت تہٕ مضبوٗط ہسا آسن یِتھ پٲٹھۍ شیشترس چھُ یِوان پَنُن جوڑ دِنہٕ پَتہٕ سُہ موقف تہٕ مضبوٗط یِتھٕے پٲٹھۍ ہسا آسن تِم گژھن دُنہِکۍ حوٲدِث طوٗفان نسا ہٮ۪کن نہٕ تِم کٔرِتھ کینٛہہ اگر تُہۍ سٔرِو وٕنکیٚس چھُنہٕ تیوٗتاہ ٹایم کہِ بہٕ کَرٕ یہِ بیان کہِ مثلاً رسول خۄداے صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ نِظام قٲیِم کوٚر پَتہٕ کَم کَم جنٛگ گٔے مُسلط تہٕ حضرت امام خمینی رضوان اللہ تعالیٰ علیہن ییٚمہِ ساتہٕ یہِ نِظام قٲیِم کوٚر تہٕ گۄڈنٮ۪تھٕے کُس جنٛگ آو کٔژَن ٲٹھن ؤرۍیَن آو جنٛگ مُسلط ہسا آو کرنہٕ جمہوٗری اسلامی ایرانس پٮ۪ٹھ مگر حضرت امام خمینی رضوان اللہ تعالیٰ سٕنٛز بابصیٖرت قیادت یا تمہِ پتہٕ تہِ کٕم جنٛگ آیہِ سعودیُک جنٛگ باقٕے جنٛگ یِم زن ٲسۍ یِم سٲری ٲسۍ یِم جنٛگ ٲسۍ کمہِ خٲطرٕ اتھ نِظامی ولایت فقیس ختم کرنہٕ خٲطرٕ ہسا ٲسۍ مگر خۄدایس ییٚمہِ سۭتۍ سۭتۍ آسہِ توٚتتھ تانۍ چھُنہٕ اتھ نِظامس کٕہٕنۍ تہِ پرواے یوٗت کال امیُک لُکھ یوٗت کال خُدی امام خمینی اتھ خۄدایس تانۍ سۭتۍ یُتھ روٗدۍ تِم تہٕ توٚتتھ تانۍ پوشو نہٕ کٕہٕنۍ پتہٕ ییٚمہِ ساتہٕ تِم درٛاے تمہِ پتہٕ یُس زن ولی امر مسلمین نایبِ امام یُس زن حضرت امام خامنہ حافظہ اللہ تعالیٰ آز وٲتۍ یِمن 33 ؤری زیادٕ وٲتۍ یِمن کیاہ
حکومت کران، یہ نظام چلاون، الحمدللہ دہ کو دہ ترقی چھ، پیش رفت چھ، دہ کو دہ نوان چھ، یہ انقلاب اسلامی دہ کو دہ محکم تو مضبوط یہ انقلاب اسلامی گسان، لہذا واقع چھ بی از امت مسلم کیا چھ جمع گسنچ ضرورت چھ، ات نظام اس وچھن ات سازنچ، تو یہ نظام اسلامی قائم پنن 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 ملکن مزر حقیقی توحید کس بنیادس پہ، نبوت کس بنیاد، امامت کس بنیادس پہ نظام قائم کرنے کی ضرورت کیا آج چھ، اگر امت مسلم اس ہیکن اجاد دیتی سو وہی چیئے نظام تو اس وچان یت زمانس مز جیسا یم ساتن ز آئیم زن کام اس یا یہودی نظام یم زن اس یزن مسیحیت اک نظام اس یا یت پیٹن اس منو یزن فرعونی نظام ہسا اس نمرودی نظام ہسا اس یم ہسا اس دنیا اس پیٹ حکومت کران آکو سنا نبیچس باکو سنا بیچس مگر ات نیمنی دون نظام مقابل شوطان کس نظام اسلامی نظام توحید دک نمائندہ چھو وطن یو زن یہ نعرہ چھو دیوان لا شرقیہ ولا غربیہ اسلامیہ اسلامیہ یمس حضرت امام خمینی رضوان اللہ تعالی عصمت لیکن شہید باقر صدر رضوان اللہ تعالی اش فرمان ذوبو فی الخمینی کما ذاب ہوا فی الاسلام خمینی اسمز گسیو تیتے پٹ گلیت اس پر سو اسلام اسمز گلیت گو یل سو اسلام کس قلب اسمز گلیت گو سو بنیو مجسمہ اسلام شہید باقر صدر رضوان اللہ تعالی علیہ سو مجتحد یوانن کہ تو گسیو سا گلیت اسلام سمجھن خطر نظام اسلامی سمجھن خطر گسیو سا گلیت کارن یو سا اسلام کس قلب آتی امام خمینی قالبس مز تو ہے صحیح وہ اسلام سن واقع حقیقت مبارک کت ام مرد الہی نے مرد مجاہدن کت پٹ ہوکی نظام قید کرے تو کمن افراد گئی ات مز تربیت گئی تو ونکنس وچان کتا بہار امی انقلاب اسلامی نہ فقط اکس جائے یت پہ زن حضرت امام خمینی رضوان اللہ تعالیٰ اس فرمان انقلاب ما انفجار نور بود یا سا اس سی انقلاب یو زن سون اس یا سا اس نورک اک دماغ ہسا اس یہ نورک سا پرتو ہسا یو زن نور پیو عالم ہسا پیو انشاءاللہ دوخ کو دو روزی یہ تھے پٹھن روزے بڑان بس یہ انقلاب اسلامی یہ نہ سا وطن آسمان پیٹھ وطن کی ہن بلکہ خداوند عالم چھ قرآن مجید اس مزید ارشاد فرماوان ان اللہ لا یغیر ما بقوم حتی یغیر ما بانفسهم خداوند عالم نسا چھن کن قومچ حالت بدلاوان کہین یت کال نہ تم پان یژھن کہ پن حالت بدلاونے خاطر لہذا اس وچھان اتی لوکو ایران کے لوکو جمہوریہ اسلامی ایران کے لوکو یت کہ نسا اس گژھو بدلن سون نظام گژھ بدلن سون سسٹم گژھ بدلن سون سسٹم گژھ اسلامک سسٹم آسن نظام گژھ نظام اسلامی آسن امہ خاطر وت تم امام خمینی رضوان اللہ تعالیٰ علیہ سندس قیادتس مز تو انشاء اللہ اس ام کی امیدوار کہ یہ انقلاب ہسا رلہ اصلی انقلابس ست یس زن انقلاب مہدی علیہ السلام کس منتظر چھ ہر کانہ انسان چھ چاہے سہ امام مہدی علیہ السلام سن ناو ہیتن یا مت ہیتن سہ تم نظام سہ تم انقلاب منتظر انشاء اللہ یہ انقلاب یس زن یم امین اتنس ولی فقی یم ہسا کرن یہ علم یم انقلاب علم کرن حوالہ انشاء اللہ امام مہدی اجل اللہ تعالیٰ فرج و شریف اس تو خداوند عالم کرن سہ دہ وچن اس تہ نصیب یم سات امام زمان علیہ السلام ظہور کرن تو انشاء اللہ اس تہ آسو امام زمان علیہ السلام خداوند عالم دین اس توفیقی انقلاب اسلامی سمجھن اتھ پہ مطالعہ کرن انسان وچھ سز کی نظام کیا اصل حقیقت مز کیا چھ حقیقت مز یہ سی انقلاب رسول اللہ صلی اللہ علیہ وآلہ وسلم اخ کرن ہسا چھ لہذا اس ونکس یت دہس پہ امت مسلم تہنیت تبریک مبارکباد عرض کران کہ خداوند عالم دین اسی نظام الہی نظام توحید پرنک سمجھنک دین توفیق انشاءاللہ امیک پیروکار بننک دین توفیق والسلام علیکم ورحمۃ اللہ وبرکاتہ